آداب ناظرین، تُہۍ چھِو وٕچھان زی جموں کشمیر لداخ تہٕ بہٕ چھَس تۄہہِ سۭتۍ تُہنٛز میزبان حکیٖم فرشتہ۔ کٲشِر خبرنامس منٛز چھُو تُہنٛد استقبال۔ خبرن ہٕنٛز شروٗعات کرو۔ تۄہہِ وَنو، جموں کشمیر اسمبلی منٛز آو 2026-27 بجٹ پیش کرنہٕ، یتھ منٛز مُختٔلِف سیٲسی پارٹیو کوٚر تنقیٖد۔ کینٛہہ لُکھ چھِ خۄش تہٕ کینٛہہ چھِ ناراض یِوان وٕچھنہٕ۔ اتھ سلسلس منٛز کٔر آز پیپلز کانفرنس ترجمان عارف میرن زی جموں کشمیر لداخس سۭتۍ کتھ۔ وٕچھِو کیٛاہ چھُ تِہُنٛد وَنُن۔ جموں کشمیر قانون ساز اسمبلی منٛز چھُ بجٹ سیشن چلان تہٕ اتھ بجٹ سیشنس منٛز آو جموں کشمیرٕکۍ فائنانس منسٹرن کوٚر کینٛہہ دۄہ برونٛٹھ جموں کشمیرُک 2026 تہٕ 2027 بجٹ پیش، یتھ منٛز AAY فیملیزن سۭتۍ سۭتۍ باقٕے یِم ہیلتھ فیسلٹیز تھاین تہٕ واریاہ زیادٕ اعلانات آیہِ کرنہٕ۔ اسہِ سۭتۍ چھِ میر عارف، یِم جموں کشمیر پیپلز کانفرنسس سۭتۍ وابستہٕ چھِ، تہٕ یِمن سۭتۍ کرو زاننٕچ کوٗشِش۔ عارف صٲب، شُکر گُزار چھِ أسۍ تُہنٛدۍ، تۄہہِ دیُتوٕ اَسہِ وقت۔ حالٕے منٛز جموں کشمیرٕکۍ فائنانس منسٹرن کوٚر بجٹ پیش۔ کیٛاہ چھُ تۄہہِ باسان بجٹس منٛز؟ کیٛاہ یہِ چھا پیپلز فرینڈلی بجٹ تۄہہِ باسان؟ جو امیدیں سرکار سے لگائی تھی لوگوں نے، یِم تہِ اُمید آسہٕ لگایمژٕ سرکارس نِش، خاص کر نیشنل کانفرنس۔ ون سایڈڈ ووٹ گوٚو کٔشیٖرِ منٛز فرسٹ ٹایم۔ نیشنل کانفرنسس دِژے لوٗکو ووٹ امہِ خٲطرٕ، امہِ غرضہٕ خٲطرٕ کہِ نیشنل کانفرنس ہسا سونٛچہِ لُکن ہُنٛد، اور BJP نِش روزن لُکھ واریاہ دوٗر۔ کٲشرٮ۪ن ہٕنٛز تھنکنگ ٲس یِہے، یِژٕے ٲس کہِ BJP نِش روزن دوٗر۔ لیکن بدقسمتی کہِ ییٚمہِ ساتہٕ بجٹس پٮ۪ٹھ کتھ چھِ گژھان، کیبنٹ کتھ کرنہٕ پٮ۪ٹھ، فائنانس منسٹر کتھ کرنہٕ پٮ۪ٹھ، اگر تُہۍ وٕچھِو، LOP صٲب چھِ آسان تتہِ پریزنٹ۔ یعنی کہِ یہِ سینٹر بجٹ چھُ بناوان، سُے بجٹ چھُ یِوان کٔشیٖرِ منٛز وۄنۍ سیم پیش کرنہٕ۔ یِم وعدٕ مینِفیسٹوَس منٛز ییٚمہِ ساتہٕ ووٹ نِنہٕ خٲطرٕ نیشنل کانفرنس گرٕ پتہٕ گرٕ گوٚو پنُن مینِفیسٹو ہٮ۪تھ، اور مینِفیسٹوَس منٛز یِتھ پٲٹھۍ نیشنل کانفرنسن ونے کہِ بہٕ ہسا دِمہٕ تمامن ییٖتیٛاہ تہِ کٔشیٖرِ ہٕنٛدۍ روزن وٲلۍ چھِ، تِمن ہسا دِمو 12 سلینڈر أسۍ ییرلی، پٔر یِیر، یعنی منتھلی ون سلینڈر، اکھ سلینڈر دِمو۔ کٕمن دیُت وٕنکیٚنس نیشنل کانفرنس؟ اکھ جُنجُنا، اکھ اپُز، یُس نیشنل کانفرنس 1947-48 پٮ۪ٹھ یتھ کٲشرِس ونان آو، یہِ کٲشُر بوٚرُن قبرن منٛز، اور امہِ برونٛہہ بوٚرُن پیلٹو کیو ذٔریعو، امہِ برونٛہہ بوٚرُن گنہٕ کیو ذٔریعو، امہِ برونٛہہ بوٚرُن کنجنگس منٛز PSC ہٕنٛدِ ذٔریعہٕ، وۄنۍ چھُ بجٹ کہِ ذٔریعہٕ کٲشُر یِوان بیٚیہِ دسانہٕ زٔمیٖنہِ اندر۔ AAY کٔژ پٔرسنٹ چھِ کٔشیٖرِ اندر؟ AAY چھِ ٹوٹلی 1.5 کہِ 1.3%۔ نیشنل کانفرنسُک وعدٕ چھُ پوٗرٕ کٔشیٖرِ دِمو، پوٗرٕ کٔشیٖرِ ہٕنٛدٮ۪ن لُکن دِمو، اپر کلاس ترٲیِتھ مڈل کلاس یا لوور کلاس لُکن دِمو 12 سلینڈر۔ AAY چھُ معموٗلی اکھ لۄکُٹ مۄکُٹ طبقہٕ اکھ۔ BPL کہاں جائے گا؟ BPL طبقہ غریٖب طبقہ چھُنہ سُہ؟ BPL طبقہ چھُ تَمہِ کھۄتہٕ غریٖب طبقہٕ، مگر بدقسمتی نیشنل کانفرنس ووٚن شےٚ، تِم تہِ دِنہٕ، وُنہِ آیہِ نہٕ تِم مارکیٹس منٛز کِہیٖنۍ۔ یہِ چھُ سٲلِم بجٹ اپُز، اور یہِ کٲشِر آیہِ یہِ بجٹ ہمیشہِ وٕچھان۔ کٲشرِو وٕچھ ہمیشہِ بجٹہٕ سۭتۍ آو کٲشِر دۄہ کھۄتہٕ دۄہ بۄن دَسان۔ ریزرویشنٕچ کتھ کرو تہٕ ریزرویشنس پٮ۪ٹھ آیہِ نہٕ کتھ کرنہٕ کِہیٖنۍ۔ کٲشِرۍ نیٚبرٕ مارنہٕ آیہِ۔ بجٹ سیشنس منٛز کرے سٲنۍ قائدن سجاد غنی لون صٲبن اکھ التماس کہِ أسۍ کرو اتھ پٮ۪ٹھ کم سے کم کتھ۔ گورنر صٲبن ییٚمہِ ساتن بیان کوٚر، تمہِ پتن کرے سجاد صٲبن اکھ ریکویسٹ کہِ اتھ پٮ۪ٹھ کرو کتھ۔ یُس نیشنل کانفرنس کٲشرِس سٕنٛدِس بارس منٛز اسمبلی اندر کتھ کرنہٕ خٲطرٕ چھُنہٕ تیار کینٛہہ، یُس نیشنل کانفرنس بجٹ سیشنس اندر کٲشرِس سٕنٛدِس مار داڑ، یِتھ پٲٹھۍ أکِس اوترٕ ریسنٹلی أکِس لڑکس آیہِ کلس پٮ۪ٹھ راڈِ دبراونہٕ، بس because of سُہ اوس کٲشُر، because of سُہ اوس مُسلمان۔ آز چھُ سُہ BJP تتھ اگینسٹ ووٹ تراوان۔ آز چھُنہٕ سُہ نیشنل کانفرنس تٔتھۍ کتھِ اگینسٹ ووٹ تراوان، دپان أسۍ نسا دِمو نہٕ کتھ کرنہٕ کہِ یہ ہمارا بجٹ۔ کٲشُر مرِ دۄہ کھۄتہٕ دۄہ، کٲشُر وسہِ زٔمیٖنہِ دۄہ کھۄتہٕ دۄہ، اور جُنجُنا دِنکھ لاسٹس پٮ۪ٹھ شےٚ سلینڈر AAY، اور سُہ تہِ واتہِ نہٕ مارکیٹس منٛز کینٛہہ۔ عارف صٲب، 127 کرور، غالباً چھِ 127 کرور تِم یُس بجٹ ووت 2026-2027 منٛز یی لُکن پٮ۪ٹھ خرٕچ کرنہٕ، ڈپارٹمنٹن پٮ۪ٹھ خرٕچ۔ تۄہہِ چھا باسان کہِ بجٹ چھُ یِوان پراپرلی یا بجٹ یِتھ پٲٹھۍ وَنان چھِ أسۍ لیپس چھُ گژھان؟ تۄہہِ چھا باسان لیپس چھُ زیادٕ گژھان کِنہٕ یہِ بجٹ چھُ پتہٕ یوٗز گژھان؟ پرون بجٹ کوٗتاہ گوٚو لیپس؟ ابھی ریسنٹلی ییٚمہِ ساتہٕ یہِ آو، بجٹ آو کرنہٕ پیش، پرون بجٹ چھُنہٕ کمپلیٖٹ گوٚمُت کِہیٖنۍ۔ نوٚو بجٹ کوٚرُکھ پیش، پرون گوٚو لیپس۔ کیازِ گوٚو لیپس؟ کیازِ کہِ نیشنل کانفرنس چھِنہٕ کٲشرٮ۪ن راحت دِنہٕ کِس موٗڈس منٛز کینٛہہ۔ ییٚتٮ۪ن تِمو وعدٕ کرے کہِ بجٹس اندر ییٚلہِ مینِفیسٹو اوٚنُکھ، أسۍ ہسا دِمو 200 یوٗنٹ فری پٔر گرٕ، تتھ برابر اگینسٹ اوٚنُکھ، بجٹ گوٚو لیپس، مگر اگینسٹ اوٚنُکھ پری پیڈ میٖٹر۔ یعنی یہِ غریٖب، یہِ AAY وول، یہِ BPL وول، یہِ غریٖب شخص زالہِ پاور، تَمہِ برونٛہہ بَرِ گۄڈٕ اَتھ فیٖس۔ اگر نہٕ ژےٚ گرس منٛز پونٛسہٕ چھی کینٛہہ، تیٚلہِ بیٚہہ اَنہِ گٔٹِس منٛز، قبرٕ بنٲیِو گرن، مگر بجٹ کٲشرٮ۪ن دِنہٕ یِوان چھُنہٕ کینٛہہ۔ یہِ چھُ سٲلِم جھوٗٹُک، اَپزُک اکھ پلندٕ اکھ، یُس کٲشرٮ۪ن ہمیشہِ ہاونہٕ چھُ یِوان، دِنہٕ چھُنہٕ یِوان کینٛہہ۔ فاینانس منسٹر چھُ وَنان کہِ جموں کشمیٖرَس منٛز یِم لُکھ چھِ پیپلز فرینڈلی چھُ، ٹرانسپیرنسی چھِ یَتھ بجٹس منٛز۔ تۄہہِ چھا باسان پیپلز فرینڈلی یا ٹرانسپیرنسی چھِ اَتھ منٛز؟ اگر ٹرانسپیرنسی آسہِ ہا، تیٚلہِ آسہِ ہا نیشنل کانفرنسُک پٔتِم مینِفیسٹو پرٛٲنِس بجٹس منٛز آمُت اِمپلِمنٹ کرنہٕ۔ آز تام آو نہٕ سُہ اِمپلِمنٹ کرنہٕ کِہیٖنۍ۔ یہِ چھُ اکھ جُنجُنا اکھ، یہِ جُنجُنا ہم أسۍ آے یہِ 1947 پٮ۪ٹھ وٕچھان، نیشنل کانفرنسٕچ مکٲری، اور یتھ بجٹس منٛز تہِ آو اسہِ یِہٕنٛز مکٲری اتھِ۔ یِم چھِ عیٖد مناوان، BJP تہٕ نیشنل کانفرنس پانہٕ ؤنۍ مِلِتھ، پانہٕ ؤنۍ ساٹھ گاٹھ کٔرِتھ، لُکن جُنجُنا ہٲوِتھ۔ بجٹُک یُس تہِ معاملہٕ اگر وٕچھو، پیپلز فرینڈلی چھُنہٕ کینٛہہ۔ اگر پیپلز فرینڈلی آسہِ ہا، تیٚلہِ آسن نیشنل کانفرنسن پنٕنۍ وعدٕ مُکمل کٔرمٕتۍ بجٹس اندر۔ چلو عارف صٲب، یِم ٲسۍ اَسہِ سۭتۍ میٖر عارف صٲب، یِم پیپلز کانفرنسس سۭتۍ وابستگی چھِ تھاوان، تہٕ تۄہہِ پاوو ژٮ۪تس کہِ کینٛہہ دۄہ برونٛٹھٕے یُس بجٹ پیش کرنہٕ آو، یَتھ منٛز واریاہ پُلٹِکل پارٹیٖزو پنٕنۍ کتھٕ تھایہِ برونٛٹھ کنہِ تہٕ واریاہو کوٚر یِمن اتھ بجٹس کرٹِسایز تہِ۔ تہٕ وننہٕ چھُ یِوان کہِ پرٛون یُس بجٹ چھُ، سُہ گوٚو لیپس، تہٕ یُس نوٚو بجٹ 127 کرور یُس پیش کرنہٕ آو، اُمید چھِ یِہے کہِ یہِ بجٹ یِیہِ پوٗرٕ پٲٹھۍ استعمال کرنہٕ تاکہِ لُکن ہٕنٛز یِم مُشکِلات چھِ، یِم گژھن دوٗر۔ کیمرہ مین فردوس نجارس سۭتۍ چھُس بہٕ عاقب ڈار، زی میڈیا، سرینگر۔ وزیر اعلیٰ عمر عبداللہ ہن کٔر بجٹس منٛز کراپ انشورنس سکیٖم لاگو کرنُک اعلان، یۄس زن واریاہ کالہٕ پٮ۪ٹھ لُکن ہٕنٛز ڈیمانڈ ٲس۔ امہِ سکیٖمہِ سۭتۍ گژھِ مٲلی حفاظت اگر فصلس کانٛہہ تہِ نۄقصان واتہِ کُنہِ تہِ قدرتی آفتہٕ سۭتۍ، چاہے ڈوٹھ، شیٖن یا واوٕ طوفان آسہِ۔ ضلع شُپینٕکۍ لُکو کوٚر اتھ فٲصلس خیر مقدم تہٕ ووٚنُکھ، یہِ فٲصلہٕ چھُ ژوٗنٛٹھۍ صنعت خٲطرٕ واریاہ بہتریٖن، ییٚمہِ سۭتۍ نہٕ باغ مالکانن کانٛہہ تہِ پریشٲنی پیٚیہِ تُلٕنۍ، تہٕ کوٚرُکھ یہِ سکیٖم جلد از جلد زمینی سطحس پٮ۪ٹھ اِمپلمنٹ کرنُک مُطالبہٕ۔ اَسہِ ہسا اوس پٮ۪وان یَتھ مالَس سٲنِس اوس پٮ۪وان وِزِ وِزِ ڈونٛٹھ حظ، باقٕے کینٛہہ نۄقصانات ٲسۍ گژھان اَسہِ، واریاہ کینٛہہ آفت ٲسۍ اَسہِ یِوان، قۄدرٔتی آفت۔ أسۍ ٲسۍ واریاہ نۄقصانٕکۍ شِکار گژھان حظ۔ اَسہِ اوس نہٕ کٕہٕنۍ تہِ سہارٕ حظ اَمہِ وَرٲے۔ تہٕ کینٛہہ دۄہ برونٛٹھ ہسا گوٚو لاگوٗ یہِ کرٛاپ اِنشورَنس سکیٖم۔ أسۍ چھِ واریاہ شُکُر گُزار اَمِکۍ، مگر یہِ گژھِ یُن لاگوٗ جلد از جلد کرنہٕ، تاکہِ اَسہِ گژھِ نہٕ باقٕے پریشٲنی حظ کینٛہہ، کہِ اَسہِ چھِ ڈونٛٹھ پٮ۪وان، اَسہِ چھِ پَتہٕ واریاہ مُشکِلات گژھان حظ، تاکہِ اَسہِ واتہِ ہا اَمہِ سۭتۍ کانٛہہ سا سہوٗلیت حظ۔ اَمہِ برونٛٹھ حظ گٔے تۄہہِ حظ، آز آسِوٕ پَیی حظ، یُہُس پیوٚو واریاہ زیادٕ ڈونٛٹھ، کم سے کم گٔے 70% نۄقصان۔ سٲری کِسان حظ ٲسۍ پَتہٕ واریاہ زیادٕ پریشان، کہِ کانٛہہ تہِ سہارَے چھِنہٕ بیٚیہِ اَسہِ اَمہِ وَرٲے حظ، ایٚگرِکَلچَر وَرٲے حظ۔ بیٚیہِ چھِنہٕ اَسہِ کٕہٕنۍ تہِ سورس حظ۔ أسۍ چھِ یَژھان یہِ کرٛاپ اِنشورَنس سکیٖم گژھِ جلدی حظ لاگوٗ وۄنۍ۔ اَسہِ چھِ واریاہ شُکُر گُزار حظ، واریاہ شُکُر گُزار چھِ أسۍ اَمِکۍ حظ، کہِ یہِ گژھِ واریاہ جلدی حظ وۄنۍ سکیٖم گژھٕنۍ لاگوٗ زٔمیٖنی سطحس پٮ۪ٹھ حظ۔ ضلعہٕ شُپینٕچ ییٚمہِ ساتہٕ تہِ أسۍ کَتھ کَرو، ضلعہٕ شُپینٕچ سٲرٕے معیشت چھِ ژوٗنٛٹھِس پٮ۪ٹھ ڈِپٮ۪نٛڈ۔ ییٚتِکۍ تمام لُکھ، تقریٖباً 90% سے زیادٕ لُکھ چھِ ژوٗنٛٹھۍ کارَس سۭتی وابستہٕ۔ اگرچہِ پٔتمیو کینٛژو ؤریو پٮ۪ٹھٕ ژوٗنٛٹھۍ کارَس کینٛژو مسایلو سۭتۍ پیوٚو درپیش یُن۔ کَرو ضلعہٕ شُپینَس تہٕ ضلعہٕ شُپینَس منٛز حال ہی کینٛژَن علاقَن منٛز ڈونٛٹھ آو لَبنہٕ تہٕ ییٚمہِ سۭتۍ باغہٕ مالکانَن، ییٚمہِ سۭتۍ ژوٗنٛٹھٮ۪ن واریاہ زیادٕ نۄقصان ووت یا ہاے وے بنٛد گژھنہٕ سۭتۍ ژوٗنٛٹھۍ سڑے تہٕ واریاہ زیادٕ نۄقصان گوٚو تہٕ ییٚتہِ کٮ۪ن گرٛوورَن پیوٚو واریاہ زیادٕ نۄقصانُک سامنہٕ کرُن۔ تہٕ تِہنٛز لگاتار دیریٖنہ مانٛگ ٲس، ییٚتہِ گژھِ کرٛاپ اِنشورَنس سکیٖم لاگوٗ یُن، تاکہِ ییٚتیُک یہِ ژوٗنٛٹھ، ییٚتیُک یہِ سرمایہِ یا أمِس أکِس کِسانَس گژھِ کم کھۄتہٕ کم اَتھ رۄپیہِ یُن، ییٖژاہ اَتھ لاگت چھِ لگان۔ حالانکہ اگر أسۍ کَتھ کَرو، کینٛہہ دۄہ برونٛٹھ عمر عبداللہ سرکارن کوٚر اَتھ بجٹس منٛز اناؤنس زِ کرٛاپ اِنشورَنس سکیٖم ہسا گژھِ لاگوٗ، تہٕ اَمہِ سۭتۍ گٔے ییٚتہِ کٮ۪ن لُکن منٛز واریاہ زیادٕ خوشی، تِکیازِ یہِ ٲس دیریٖنہ مانٛگ ضلعہٕ شُپینٕچ یا پھر پوٗرٕ وادی کشمیٖر کٮ۪ن ایپل گرٛوورن ہٕنٛز۔ اَمہِ سۭتۍ بڑِ ییٚمہِ ساتہٕ تہِ کانٛہہ تہِ قۄدرتی آفات یی، چاہے سُہ ڈونٛٹھ، چاہے واو طوٗفان یا چاہے سُہ کینٛہہ تہِ قۄدرتی آفات یی، ییٚمہِ سۭتۍ زن ژوٗنٛٹھِس نۄقصان واتہِ، تہٕ کرٛاپ اِنشورَنس سکیٖمس تحت ہیٚکن یِم گورمنٹ اَمہِ ساتہٕ یِمن کمپنسیشن دِتھ، اَمہِ ساتہٕ یِمن مٲلی معاونت کٔرِتھ، ییٚمہِ ساتہٕ کانٛہہ تہِ قۄدرتی آفت یی۔ لُکو کوٚر سۭتۍ سۭتۍ یہِ تہِ اپیل زِ اگر ژٕ یہِ فی الحال عمر عبداللہ سرکارن بجٹس منٛز اناؤنس کوٚر، تہٕ مگر یہِ گژھِ زٔمیٖنی سطحس پٮ۪ٹھ جلد سے جلد اِمپلمنٹ لاگوٗ یُن کرنہٕ، تاکہِ ییٚمہِ ساتہٕ تہِ یِنہٕ وٲلِس وقتس منٛز کانٛہہ تہِ قۄدرتی آفت یی، تہٕ لُکھ گژھن امہِ سکیٖم سۭتۍ استفادہ تہٕ رجسٹریشن گژھن جلد سے جلد یِنۍ کرنہٕ، تاکہِ یِنہٕ وٲلِس وقتس منٛز گژھِ نہٕ کُنہِ تہِ دُشوارین ہُنٛد لُکن سامنہٕ کرُن پیوٚن۔ زی جموں کشمیر لداخ خٲطرٕ شُپین پٮ۪ٹھ بہٕ جُنید گُلزار۔ کٔشیٖرِ ہٕنٛز ییٚلہِ أسۍ کَتھ چھِ کَران تہٕ کٔشیٖرِ منٛز چھِ میجارٹی لوٗکھ ژوٗنٛٹھۍ صنعتہٕ سۭتۍ وابستہٕ تہٕ اَمہِ پٮ۪ٹھ چھِ پَنُن روزگار کَماوان۔ پٔتمیو کینٛہو ؤرِیو پٮ۪ٹھ ووت اَتھ انڈسٹری کٲفی زیادٕ نۄقصان تُلُن، خاص کر گروورن، یِم زَن لگاتار ٲسۍ منٛگ کران زِ یہِ صنعت گژھِ کرٛاپ انشورنس کِس دٲیرَس منٛز یِنۍ اَننہٕ۔ حٲلی جے کے اسمبلی منٛز ژوٗنٛٹھۍ کرٛاپ انشورنس کِس دٲیرَس منٛز اَننٕکۍ فٲصلہٕ سۭتۍ چھِ کٔشیٖرِ ہٕنٛدۍ لوٗکھ سٮ۪ٹھاہ خۄش، بالخصوٗص ساوُتھ کشمیٖرٕکۍ لوٗکھ چھِ، یِمن زن یۄہے انکمُک ذٔریعہٕ چھُ، تِم چھِ واریاہ خۄش۔ گروورز، یِم زن اتھ صنعتہٕ سۭتۍ وابستہٕ چھِ، تِمو کوٚر سرکارُک سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ زِ یِمو کوٚر کٔشیٖرِ ہٕنٛدٮ۪ن ژوٗنٛٹھۍ گروورن ہُنٛد خاص ڈِمانڈ پوٗرٕ۔ گروور چھِ وۄنۍ سرکارس گُزٲرِش کران زِ یۄس کھاد تہٕ باغہٕ دوا یور یِوان چھِ، اتھ پٮ۪ٹھ گژھِ انفورسمنٹ ونگ تہِ باقی وابستہٕ ڈپارٹمنٹ پوٗرٕ پٲٹھۍ دھیان تھاوُن، تاکہِ ییٚتِچ یہِ صنعت بڑِ دۄہ کھۄتہٕ دۄہ تہٕ ییٚتہِ چہِ انکم منٛز گژھِ ہُرٮ۪ر۔ گورنمنٹُک یِمو زن اسمبلی منٛز قونوٗن پاس کوٚر کرٛاپ انشورنسُک، تہٕ بہٕ چھُس روزن وول کرٛاپ ایریاہُکُے، فروٗٹ ایریاہُکُے، یُس زن شاہجی مرگ ڈانگر پوٗر چھُ یِوان اکھ گام اکھ، تِلوان چکس منٛز چھُس روزان۔ مےٚ چھُ ناو بشیر احمد تیلی۔ اسمبلی منٛز قونوٗن پاس گوٚو کرٛاپ انشورنس، یہِ چھُ بڑٕ خۄش آیند قدم، تہٕ گورنمنٹس خٲطرٕ چھِ ستھ ستھ مُبارک اَسہِ کہِ یہِ قدم گۄڈٕنِکۍ لٹہِ کرٛاپ انشورنس سکیٖم۔ کُنہِ ساتہٕ ناگہٲنی آفت چھِ یِوان، حالات چھِ کینٛہہ تِتھۍ گژھان، ییٚمہِ سۭتۍ زن مٲلی نۄقصان، پٔتمہِ ؤرۍ 2025 چھُ بوٚڑ بار نۄقصان اکھ خربن منٛز۔ اگر کرٛاپ انشورنس آسہِ ہا، کینٛہہ ہیٚکہِ ہا سپورٹ مِلِتھ زٔمیٖندارن، تہٕ یُس زن بتہِ ہُنٛد دِقت گٔیہِ، روٗدُک موسمی حالات گٔیہِ، باقٕے چیٖز گٔیہِ، کرٛاپ انشورنس اگر گژھِ، یِم حالات ہیٚکہِ گورنمنٹ برپا کٔرِتھ۔ یہِ چھُ بڑٕ اصل نیک، اصل قونوٗن زٔمیٖندارن ہٕنٛدِ خٲطرٕ۔ میانہِ خیالات مُطٲبِق چھُ واریاہ اصل کہِ کرٛاپ انشورنس گژھِ، کینٛہہ نتہٕ کینٛہہ فٲیدٕ واتہِ۔ اصل چیٖز چھُ اصل چیٖزٕے آسان ہمیشہِ، یوٗتاہ اتھ اصل کرو تیوٗتاہ چھُ اصل۔ تہٕ یہِ چھُ، یہِ ہسا یہِ گورنمنٹس شُکر گُزار کہِ یِمو کوٚر یُتھ یہِ قونوٗن اکھ اسمبلی منٛز پاس کہِ ییٚمہِ سۭتۍ زٔمیٖندارن فٲیدٕ واتہِ، کیازِ یہِ چھُ مُنحصر، کُنہِ ساتہٕ چھِ کٕلایمیٹ چینج، ایٹماسفیئر چینج، کانٛہہ چینج، حالات چینج، اتھ چھُ نۄقصان پرٛٮ۪تھ ؤری، خاص کر پٔتمیو 5-10 ؤریو پٮ۪ٹھ روٗد زیادٕ نۄقصانٕے یتھ فروٗٹس، خاص کر پٔتمِس 2025 منٛز چھُ زیادٕ نۄقصان فروٗٹس پٮ۪ٹھ۔ کرٛاپ انشورنس گژھِ، واریاہ فٲیدٕ میلہِ، اصل چھُ، ٹھیٖک چھُ، زٔمیٖندار کران راحت محسوٗس۔ تہٕ اتھ سۭتۍ چھِ مےٚ بیٛاکھ عرض گورنمنٹس کہِ، عرض چھُ گورنمنٹس کہِ یُس زن غٲر معیٲری دوا وٕنکیٚس بازرس منٛز سۄلبہٕ سۄلبہٕ دٔستیاب چھُ، رُٹُکھ تہِ، انفورسمنٹ ڈپارٹمنٹ چھُ اکھ اصل ڈپارٹمنٹ اکھ، یا ہارٹیکلچر ڈپارٹمنٹ کشمیر یونیورسٹی، یِم اگر دھیان اتھ پٮ۪ٹھ دِہن کہِ وٕنکیٚس چھُ بازرس منٛز بالکل غٲر معیٲری دوا وُچھ تہِ، کم سے کم گٔے مےٚ تہِ 20-25 ؤری یتھ فیٖلڈس منٛز، ہارٹیکلچر فیٖلڈس منٛز، ہارٹیکلچر سۭتۍ وابستہٕ۔ آز برونٛٹھ 10 ؤری، 20 ؤری ٲسۍ چھکان أسۍ ژور پٮ۪ٹھٕ ستھ سپرے، ییٚلہِ تیُتھ تہِ موسمی حالات گژھان یا تیُتھ تہِ کینٛہہ فنگس یا ییٚمہِ سۭتۍ زن کرٛاپ خراب اوس ہٮ۪کان گٔژھِتھ، مگر پٔتمیو 5-10 ؤریو پٮ۪ٹھ وۄنۍ 15-15 سپرے، 20-20 سپرے تہٕ فنگس چھُنہٕ ہٮ۪کان کنٹرول گٔژھِتھ کینٛہہ۔ بیٚیہِ چھُ دۄگنہٕ قۭمَتھ، اکھ چھُ گۄڈٕنیتھٕے چھُ غٲر معیٲری، دوٚیِم چھُ قۭمتَس منٛز آسان دۄگنہٕ ترٛۄگنہٕ، یُس زَن زٔمیٖندار ہیٚکہِ نہٕ ایفٲرڈ کٔرِتھ کینٛہہ، أمِس چھُنہٕ تیوٗتاہ سورسِز آسان یہِ دوا، اَتھ چھُ دۄگنہٕ قۭمَتھ آسان پرٛنٛٹر کیٛاہ، یِم چیٖز چھِ اَتھ منٛز واریاہ۔ اَتھ پٮ۪ٹھ چھِ أسۍ رِکویسٹ کران اٮ۪نفورسمنٹ ڈِپارٹمنٹ یا ہارٹیکلچر ڈِپارٹمنٹ آسان، اَتھ پٮ۪ٹھ اگر زیادٕ نگرٲنی دھیان دِہن کہِ واریاہ سہوٗلیت گژھان، واریاہ سہوٗلیت گژھان۔ یُس کیمِکل چھُ، یہِ چھُ غٲر معیٲری یِوان، پیسٹِسایڈ چھِ غٲر معیٲری یِوان، تہٕ سُہ آسہِ سانہِ خٲطرٕ بیٛاکھ اَکھ خۄش نصیٖبی آسہِ ہا اگر یِم اَتھ پٮ۪ٹھ دھیان دِہن تہٕ یہِ اَتھ پابنٛدی لاگہن۔ یِتھ کٔنۍ اَسہِ سارنٕے چھُ پتہ کہِ سٲنۍ یۄس ایپل انڈسٹری چھِ، یہِ کۭژاہ ہِٹ گٔے۔ چاہے أسۍ کَتھ کَرو ناگہٲنی آفت، نیچرل کلیمٹیز یا یُس یہِ روڈ بنٛد چھُ گژھان أتھۍ سیٖزنَس منٛز، واریاہ نۄقصان ووت یِمن گرٛووٲرسَن، فارمٲرسَن ووت واریاہ نۄقصان۔ اور اوورآل تۄہہِ چھو پَیی کہِ یہِ چھُ زیادٕ پَہَم چھُ سون کاربار أتھۍ ژوٗنٛٹھِس سۭتۍ وابستہٕ، سون روزگار چھُ أتھۍ ژوٗنٛٹھِس سۭتۍ وابستہٕ، تہٕ واریاہ زیادٕ ہِٹ گوٚو یہِ، واریاہ زیادٕ نۄقصان ووت اَتھ ایپل انڈسٹری پٔتمیو کینٛژھو ؤریو پٮ۪ٹھ۔ تہِ ٲسۍ آواز تُلان اور باقٕے یِم تہِ یِم لیجسلیٹِو ممبٲرس ٲسۍ، تِم تہِ ٲسۍ آواز تُلان، اور خاص کر سٲنۍ MLA Pulwama Waheed الرحمان پرا صٲب، تِمو تہِ تُج آواز اَتھ پٮ۪ٹھ کہِ یُس یہِ ایپل انڈسٹری چھِ یا یُس یہِ ایپل یا سیفران چھِ، یہِ گوٚژھ گژھُن ایڈ اَتھ انشورنس سکیٖم منٛز۔ اور گورنمنٹن نیوٗ اَتھ پٮ۪ٹھ ڈیسِجن۔ أسۍ چھِ اُمید تھاوان کہِ اَمہِ سۭتۍ میلہِ گرٛووٲرسَن اور سٲرسٕے ایپل انڈسٹری کِنۍ گژھِ اَمہِ سۭتۍ بوٗسٹ۔ مگر کینٛہہ چیکٕس چھِ یِم ضروٗری چھِ نِنۍ۔ تہٕ مارکیٹَس منٛز چھُو تُہۍ وٕچھان کہِ کوٗتاہ دوا نقلی چھُ، کۭژاہ کمپنی اَن رجسٹٲرڈ چھِ یا تِمن چھِنہٕ کٕہٕنۍ تہِ چیک۔ گرٕ پتہٕ گرٕ چھِ یِم دُکان آمٕتۍ ترٛاونہٕ، مگر چیک چھِنہٕ کٕہٕنۍ، تِمن چھُنہٕ کٕہٕنۍ تہِ اینفورسمنٹ، کانٛہہ وِنٛگ یا ایجنسی تِمن پٮ۪ٹھ کاروٲیی کران۔ اور اَمہِ سۭتۍ چھُ نۄقصان أسۍ ڈایریکٹ وٕچھان کہِ اَکے کالٹی ہُنٛد دوا چھِ زٕ فارمر یا زٕ یِم باغ وٲلۍ چھِ، تِم چھِ اَکُے دوا، مگر اَکی دوا سۭتۍ چھُ أکِس میوَس فٲیدٕ میلان اور یِہوٚے دوا ییٚلہِ بیٚیِس باغَس چھِ ترٛاوان، تَمہِ سۭتۍ چھُ نۄقصان گژھان، کُلۍ چھِ دَزان اور واریاہ یُس ڈیمیج گوٚو، 30-40% ڈیمیج یُس ہُمو کلیمٹیٖز یِمو ترٛایو کینٛہہ، سُہ کوٚر یِمو دواہو، یِمو کھاد، یۄس نقلی کھاد یا نقلی دوا یۄس مارکیٹَس منٛز چھِ۔ تو گورمٮ۪نٛٹَس پَزِ اَکھ سٹیپ نیُن، تِمَن پَزِ اَکھ، یۄس اٮ۪نفورسمنٹ ایجنسی چھِ، سۄ پَزِ پٔزۍ پٲٹھۍ ٹرانسپیرنسی میرنَس پٮ۪ٹھ پَزِ تِمَن کٲم کَرٕنۍ، سو that خلقَن واتہِ فٲیدٕ، ایپل انڈسٹری گژھِ بوٗسٹ۔ اور باقٕے یِم تہِ مینِفیسٹوَس منٛز یِم گورمٮ۪نٛٹَن یِم وعدٕ ٲسۍ کٔرمٕتۍ لُکَن سۭتۍ، أسۍ چھِ اُمید کَران کہِ تِم کَرَن سُہ پوٗرٕ، چاہے سُہ ڈیلی ویجرَن ہُنٛد مسلہٕ چھا، چاہے سُہ گیس سلینڈر ہُنٛد مسلہٕ چھا، یا فری راشن یا اوس، یا یِم 1 لچھ جاب یۄس تِمن سۭتۍ، یا تُہۍ چھِو وٕچھان کہِ یُس یوٗتھ اوس، یُس پڑھا لکھا یوٗتھ اوس، یِمو خٲطرٕ اوس تھوٚمُت، یِہِنٛدِ خٲطرٕ کہِ أسۍ ہسا تھاوو کاینڈ آف پٮ۪نشن اکھ ایماوُنٛٹ تھاوو یِمن خٲطرٕ کہِ یِم نہٕ وٕنکیٚس ایمپلاے چھِ کِہیٖنۍ، یِم پٔرِتھ لیکھِتھ چھِ گرن منٛز، مگر وٕنیُک تام گٔے نہٕ تِمن مینِفیسٹوس پٮ۪ٹھ گٔے نہٕ صحیح پٲٹھۍ کٲم کینٛہہ۔ أسۍ چھِ اُمید تھاوان کہِ گورمٮ۪نٛٹَس روزِ تِم پویِنٛٹٕس، تِم یُس مینِفیسٹوس منٛز اوس تِمو تھوٚمُت، سُہ تھاوَن تِم یاد اور تَتھ پٮ۪ٹھ کَرَن تِم عمل۔ ضلع بارہمولہ کِس ویلو کُنزر گامس منٛز چھُ ایشیاہُک دوٚیِم ساروی کھۄتہٕ بوٚڑ قٲلیٖن بناونہٕ یِوان، ییٚمیُک کھجر 30 فیٖٹ تہٕ زیچھر 72 فیٖٹ چھُ۔ تۄہہِ پاوو ژیتس زِ ایشیاہُک گۄڈٕنیُک بوٚڑ قٲلیٖن تہِ آیو اتھ گامس منٛز اتی جایہِ بناونہٕ، ییٚمیُک کھجر 40 فیٖٹ اوس تہٕ زیچھر اوس 72 فیٖٹ۔ یہِ دوٚیِم قٲلیٖن چھُ کالباب کامہِ سۭتۍ تیار گژھان۔ 2015 منٛز چھِ اتھ قٲلیٖنس کٲم شروٗع گٔمٕژ تہٕ ونُن چھُ زِ 2026 منٛز گژھِ یہِ قٲلیٖن تیار۔ اتھ قٲلیٖنس پٮ۪ٹھ کٲم کرن والیو چھُ گورنمنٹس تہٕ ہینڈی کرافٹ ڈپارٹمنٹس گُزٲرِش کٔرمٕژ زِ تِہُنٛد گام چھُ یہِ کٲم واریاہ کالہٕ پٮ۪ٹھ کران تہٕ یہِ گام گوٚژھ ہینڈی کرافٹ وِلیج قرار یُن دِنہٕ تاکہِ یِہنٛدِس روزگارس منٛز گژھِ ہا ہُرٮ۪ر۔ تٔمِس کَتہِ پٮ۪ٹھ چھُ آمُت، سُہ چھُ سُہ زانان۔ کوٗتاہ سایز چھُ یَتھ بوٚڑ حظ؟ یہِ حظ چھُ 30 باے 72 چلان یہِ قٲلیٖن۔ اَمہِ برونٛٹھ مۄکلو اَسہِ 40 باے 72۔ تَتھ لٔگۍ اَسہِ 10 ؤری مُکمل کرنَس۔ تہٕ یَتھ تہِ گٔے 10 ؤری، مگر اَتھ گٔے 2 ؤری ڈِلے پَہَن، چھُٹی۔ تہٕ کر گٔمٕژ اَتھ کٲم سٹارٹ؟ 2015، اینڈِنٛگ 15۔ تہٕ کر گژھِ یہِ؟ یَتھ لَگَن اَسہِ وُنہِ 2 ؤری، یَتھ 30 باے 72۔ کۭتیٛاہ نفر اَکہِ ساتہٕ کران اَتھ کٲم؟ یَتھ چھِ بیٚہوان 12 نفر، 10 ٹُو 12 نفر۔ یُس 40 باے 72 اوس، تَتھ ٲسۍ 16 نفر بیٚہوان کامہِ۔ یِم ٲسۍ اَتھ 27 نفر ٹوٹل یِمَن دۄن وانَن بیٚہوان، دۄن لوٗمَن۔ أسۍ چھِ کران گورمٮ۪نٛٹَس سۭتۍ رِکویسٹ، مطلب، یِمَن کٲرۍگرَن دیٖتو تحفظ، کیٛاہ یِمَن کٔرۍتو اَتھ منٛز کانٛہہ مدد گورمٮ۪نٛٹٕکۍ تھرٛوٗ تہِ۔ کیٛازِ ییٚمہِ ساتہٕ یہِ کٲم آیہِ یور، ییٚتہِ ٲس بے روزگٲری جموں کشمیٖرَس منٛز، خاص کر کشمیٖرَس منٛز۔ جوٚمِس منٛز چھَنہٕ یہِ کٲم کینٛہہ، باقٕے صوٗبَس منٛز، مگر کشمیٖرَس منٛز۔ پَتہٕ گٔے اَتھ، غریٖب ٲسۍ، تِم ٲسۍ پَکان اَتھ پٮ۪ٹھ۔ تِمَن ٲس تَمہِ ساتہٕ میلان رۄپیہِ 10 ایڈوانس تہِ وۄستہٕ کارَس نِش۔ کیٛاہ تَمہِ ساتہٕ ٲسۍ دِوان تِمَن ایڈوانس تہِ رۄپیہِ 10۔ پَتہٕ اوس یہِ کانٛہہ کٲم کران، مکان آسٮ۪س، خانٛدر آسٮ۪س، کوٗر آسٮ۪س نکھٕ والٕنۍ، مگر آز چھِنہٕ ہٮ۪کان اَتھ پٮ۪ٹھ نکھٕ وٲلِتھ کِہیٖنۍ۔ کوٗتاہ کال گوٚو تۄہہِ یہِ قٲلیٖن کٲم کران؟ اَسہِ حظ گٔے کران، مان بچپن پٮ۪ٹھ حظ گوٚو أسۍ کران، لگ بگ گٔے مےٚ کران 36 ؤری یہِ کٲم۔ اَمہِ برونٛٹھ اوس اَسہِ چلان 40 باے 72۔ سُہ اوس بوٚڑ ییٚتہِ۔ آ، سُہ اوس ایشیاہُک ساروی بوٚڑ قٲلیٖن۔ تہٕ وۄنۍ چھُ چلان اَسہِ یہِ 30 باے 72 بیٛاکھ۔ أسۍ ٲسۍ دَپان گورمٮ۪نٛٹ گوٚژھ اَتھ منٛز کینٛہہ توجہ دیُن کہِ یَتھ تہِ مِلے تھوڑا گوٚژھ اَتھ گژھُن تھزر۔ مگر گورمٮ۪نٛٹ چھُنہٕ یَتھ پٮ۪ٹھ توجہ دِوان خاص کِہیٖنۍ۔ کوٗتاہ کال گوٚو یُس لوٚگ تَتھ پٔتمِس قٲلیٖنَس تہٕ أزکِس کوٗتاہ چھُ باسان تۄہہِ، کر گژھِ یہِ ختم یہِ کٲم؟ پٔتِم قٲلیٖن تَتھ حظ گٔے لگ بگ، تَتھ حظ لٔگۍ 8 ؤری، پیٹھٕے پیٹھٕے لٔگۍ تَتھ۔ آ، 10۔ یَتھ کوٗتاہ باسان چھُ تۄہہِ، یہِ کوٗتاہ کر گژھِ کَمپٕلیٖٹ؟ یہِ حظ گژھِ، اَتھ لَگَن وٕنہِ 2 ؤری۔ 2 ؤری۔ کۭتیٛاہ نفر چھِو تُہۍ اَکہِ ساتہٕ ییٚتہِ کٲم کران؟ یہِ حظ 10، 12 تہِ بیٚہوان۔ السلام علیکم ناظرین، زی جموں کشمیر لداخ چھُ وٕچھان تہٕ بہٕ چھُس تُہُنٛد میزبان گوہر ملک۔ آز چھِ آمٕتۍ أسۍ شُمٲلی کشمیر بارہمولہ کِس وویل گامَس منٛز، یُس سب ڈویژن ٹنٛگمرگہِ منٛز پٮ۪وان چھُ، تہٕ ییٚتہِ چھُ ایشیاہُک دوٚیِم ساروی کھۄتہٕ بوٚڑ قٲلیٖن تیار گژھان، یُس اَتھٕ سۭتۍ تیار گژھان چھُ، تہٕ ییٚتِکۍ واریاہ لوٗکھ چھِ، یِم چھِ یَتھ روزگارَس سۭتۍ جُڑِتھ۔ تہٕ گۄڈٕنیُک قٲلیٖن اوس، یُس ایشیاہُک ساروی کھۄتہٕ بوٚڑ قٲلیٖن اوس، تَمیُک سایز اوس 40 باے 72، سُہ تہِ گٔیاو ییٚتھۍ جایہِ تیار۔ تہٕ یُس دوٚیِم قٲلیٖن چھُ، سُہ تہِ چھُ ییٚتھی جایہِ تیار گژھان۔ یَتھ چھِ 30 باے 72 سایز، یعنی 30 فُٹ چھِ یَتھ کھجر تہٕ 72 فُٹ چھِ یَتھ زیچھر، تہٕ یَتھ سۭتۍ چھِ واریاہ لوٗکھ وابستہٕ۔ ییٚتِکۍ چھِ لگ بگ 10-15 نفر چھِ یَتھ اَکے ساتہٕ کٲم کران۔ تہٕ یہِ اکھ باپٲرۍ اکھ چھُ سرینگرُک تہٕ فیاض احمد شاہ، تِہُنٛد آرڈر چھُ ییٚتہِ حبیب اللہ شیخ صٲبَس، تہٕ تِم چھِ یَتھ قٲلیٖنَس ییٚتہِ یِمن ہیڈ کران، تہٕ تِم چھِ یَتھ قٲلیٖنَس کامہِ سۭتۍ وابستہٕ۔ ییٚتِکۍ یِم اَتھ قٲلیٖن کامہِ سۭتۍ وابستہٕ چھِ، یِہُنٛد ڈِمانڈ چھُ کہِ یُس یہِ سون گام چھُ، ییٚتہِ چھِ واریاہ زیادٕ یَتھ قٲلیٖن کامہِ سۭتۍ وابستہٕ، تہٕ ییٚتہِ چھِ کَرورَن منٛز اَمیُک بِزنِس گژھان، تہٕ یَتھ گوٚژھ کرٛافٹ وِلیج یُن قرار دِنہٕ، تاکہِ سون یُس یہِ دۄہ روزگار چھُ، أسۍ چھِ واریاہ کَم پونٛسہٕ یَتھ پٮ۪ٹھ زینان، اَسہِ چھِ 400-500 رۄپیہِ دۄہَس میلان، تہٕ اَسہِ تہِ گوٚژھ تھوڑا ییٚتہِ اِضافہٕ گژھُن یَتھ مٔزوٗرِ منٛز، تہٕ تاکہِ أسۍ تہِ زینہٕ ہاو اَصٕل روزگار۔ تہٕ لگاتار چھِ ییٚتہِ یِم قٲلیٖن کٲم واریاہ کالہٕ پٮ۪ٹھ گوٚمُت کران، تہٕ ایشیاہُک ساروی کھۄتہٕ بوٚڑ قٲلیٖن یُس چھُ، دوٚیِم بوٚڑ قٲلیٖن، سُہ چھُ ییٚتہِ تیار گژھان، تہٕ تقریٖباً چھِ یَتھ گٔمٕتۍ 10 ؤری کٲم چلان، تہٕ یِہُنٛد وَنُن چھُ 2027 اینڈِنٛگَس منٛز گژھِ یہِ قٲلیٖن تیار۔ تہٕ مزیٖد زانو أسۍ یِمنٕے نِش، یِم یَتھ سۭتۍ کٲم چھِ کران یا یِم یَتھ سۭتۍ وابستہٕ چھِ، یِم کیٛاہ وَنَن یَتھ بارَس منٛز۔ پولیٹیکل تہٕ سوشل ایکٹیوسٹ ہما جانن چھُ ووٚنمُت زِ بنڈپوٗرِس منٛز چھنہٕ ڈیولپمنٹ کُنہِ جایہِ نظر گژھان۔ ہما جانُن ونُن چھُ کہِ تِمن چھِ روڈ، ہیلتھ تہٕ ایجوکیشن سیکٹر پوٗرٕ پٲٹھۍ نظر انداز کرنُک الزام لگومُت تہٕ ووٚنمُت زِ بنڈپوٗرِس اگر 2017 منٛز ضلعُک درجہٕ دِنہٕ آمُت اوس، تاہم چھنہٕ ڈیولپمنٹ کُنہِ جایہِ نظرِ گژھان۔ تِمو چھِ MLA ہدفی تنقید کٔرمٕژ تہٕ ووٚنمُت تِم چھِ زمینی سطحس پٮ۪ٹھ کٲم کرنس منٛز پوٗرٕ پٲٹھۍ فیل گٔمٕتۍ۔ کتھ کرو أسۍ آز بنڈپورِ کِس یُس زن ڈیولپمنٹ چھِ اتھ متعلق، تہٕ اسہِ سۭتۍ چھِ موجود یُس زن پولیٹیکل تہٕ سوشل ایکٹیوسٹ چھِ ہما جان، تٔمِس سۭتۍ کرو أسۍ کتھ، تٔمِس پرٛژھو أسۍ آز یُس زن یہِ بنڈپور چھُ، ییٚلہِ یتھ ضلعہٕ آو دِنہٕ 2007 منٛز، تتہِ پٮ۪ٹھ کیٛاہ ترقی گٔے ییٚتہِ، کٕم کٕم نٔے ادارٕ آے تہٕ کِم کیٛاہ چیٖز چھِ بیٚیہِ ییٚتہِ ضروٗرت۔ تہٕ شُکریہ گۄڈٕ وقت دِنہٕ خٲطرٕ۔ اَسہِ ؤنۍتو یہِ 2007 منٛز آیہِ بنڈپوٗرِس منٛز ضلعہٕ دِنہٕ، تہٕ تَمہِ پَتہٕ کیٛاہ تۄہہِ باسان تَمہِ ترقی کِژھ گٔے، کیٛاہ ؤنِو تُہۍ اَتھ منٛز؟ نظرَن منٛز چھُ ییٚتہِ 2007 پٮ۪ٹھ تہِ یُس بانڈی پوراہَس منٛز ڈیولپمنٹ گژھٕنۍ گٔژھ، تہٕ سانٮ۪ن نظرَن منٛز گٔے نہٕ سُہ ڈیولپمنٹ کینٛہہ۔ کیٛازِ اَسہِ سوزے ییٚتہِ رِپرٛزنٹیٹِو بَنٲیِتھ ترٛیٚیہِ ترٛیٚیہِ لَٹہِ، ٲسۍ نظام صٲب، عثمان صٲب ٲسۍ، نعیٖم اختر صٲب سٲنۍ ٲسۍ، اکبر لون صٲب ٲسۍ، کہِ یِم گٔے ترٛیٚیہِ ترٛیٚیہِ وارِ اسمبلی منٛز، یِمو اَسہِ سوزے یِم چُنِتھ ترٛٮ۪ن ترٛیٚیہِ ترٛیٚیہِ لَٹہِ، مگر یِمو کوٚر بانڈی پورَس سۭتۍ واریاہ ظُلُم، بانڈی پور کٮ۪ن لوٗکَن کوٚرُکھ استحصال۔ استحصال گوٚو ییٚمہِ لحاظ کہِ بنڈپور کٮ۪ن یِم مین چیٖزَن ہٕنٛز ضوٚرَتھ ٲس سانٮ۪ن بَچَن، سانٮ۪ن بُزرگَن، تہٕ سٲنۍ گرٛیٖوینسٕز تھایہِ یِمو پَتھ۔ یِمو اگر کوٚر کینٛہہ، یِمو کوٚر پنٛنٮ۪ن گَرَن کوٚر۔ یہِ تہِ یِمَن اورٕ آو، تہِ نیوٗ یِمو گَرَن۔ کیٛازِ یِم ٲسۍ کالہٕ ییٚتہِ بَسان، صُبحَس وٲتۍ تِم سرینگر، جوٚم، اَسہِ لٔج نہٕ پَیی کہِ یُس بنڈپور کٮ۪ن لُکَن ہُنٛد خوٗن اوس، سُہ نیوٗ یِمو نوٗچِتھ، سُہ نیوٗ یِمو چوٗسِتھ۔ کیٛازِ بنڈپوٗرِس یہِ یِمَن ڈیولپمنٹ فنڈ میلیٛا، کانسچُوَنسی فنڈ میلیٛا، تَمہِ سۭتۍ گٔژھۍ بانڈی پورَس کانسچُوَنسی منٛز ڈیولپمنٹ گژھٕنۍ۔ مگر سُہ آیہِ نہٕ کُنہِ زیٖرو گرٛاوُنٛڈَس پٮ۪ٹھ اَسہِ وٕچھنہٕ۔ تَتھ منٛز چھَس بہٕ یہِ باوَر وَنان کَرُن تۄہہِ کہِ گۄڈٕنٮ۪تھٕے چھُ اَسہِ مین چیٖز یُس اَسہِ بَچَن ہٕنٛدِ خٲطرٕ اَکھ کالیج گوٚژھ آسُن، ووٗمٮ۪نٕز کالیج، ییٚمِچ سخت ضروٗرت چھِ أکِس مٲلِس أکِس بَچَس۔ کیٛازِ بنڈپوٗر چھُ یِوان ماننہٕ علم، ادب تہٕ آب لحاظ چھُ یِوان، یہِ چھُ سارنٕے ڈِسٹرکَن منٛز مانا ہوا مانا جاتا ہے کہِ اَکھ ووٗمٮ۪نٕز کالیج۔ اُمید چھِ آسان، ییٚلہِ أکِس گَرٕکِس خانٛدارَس دِمو خانٛدٲری، أمِس چھِ آسان سورُے عیال پَکناوُن۔ یِتھَے پٲٹھۍ چھُ اَکھ MLA آسان، یہِ چھُ آسان اَکہِ ڈِسٹرکُک کانسچُوَنسی ہُنٛد اَکھ رِپرٛزنٹیٹِو۔ أمِس پٮ۪ٹھ چھِ یِم ذِمہٕ دٲری آسان، اگر یہِ لُکو سوٗز ایوان بالاہَس منٛز، اسمبلی منٛز، مگر یہِ ہسا کَرِ لُکَن ہٕنٛز کَتھ۔ کَتھ مطلب کہِ أمِس چھِ یِم وٕچھِنۍ کہِ یُس اَسہِ سٲنِس ایریاہَس منٛز ییٚمہِ کانسچُوَنسی ہُنٛد یہِ نفر چھُ آسان، فرد چھُ آسان، زیُٹھ چھُ آسان، ہیڈ چھُ آسان، أمِس چھُ یہِ سونٛچُن آسان کہِ میٲنِس عیالَس منٛز ہسا چھِ 10 نفر، 10 نفرَن ہٕنٛز کٕم کٕم گرٛیٖوینسٕز چھِ مےٚ، 10 نفرَن ہٕنٛز کٕم کٕم ڈِمانٛڈ چھِ مےٚ، ژےٚ ہسا میلی یہِ فنڈ، کانسچُوَنسی خٲطرٕ دِنَے ژےٚ ڈیولپمنٹ خٲطرٕ، مگر یُس ژٕ یہِ اورٕ یہِ فنڈ اَنَکھ، یہِ وٕچھ ژٕ اَتھ کانسچُوَنسی منٛز ژےٚ کیٛاہ ڈیولپمنٹ چھے کَرٕنۍ، ژےٚ کیٛاہ چھِ، ژےٚ چھیا بَچَن ییٚتہِ تربیت دِنۍ، یِمَن کالیج گژھِ، یِم کَرٕہَن، ایجوکیشن سیکٹر گژھِ اَپ۔ ییٚتہِ آسہِ ہے medical college, GMC medical college آسہِ ہے، سانٮ۪ن غریٖب یِم ٲسۍ یا اَن ایمپلایمنٹ ٲس، روزگار تہِ بَڑِ ہے، دُکاندارَن ہُنٛد کار تہِ بَڑِ ہے، مُلٲزِم 10 تہِ لَگہٕ ہَن، ڈیولپمنٹ تہِ گژھِ ہے، اَن ایمپلایمنٹ تہِ گژھِ ہے ختم۔ یُس ییٚتہِ کہِ، یُس بانڈی پورہَس منٛز زیادٕ مین چیٖز چھِ یِوان، ایگریکلچر لحاظ چھُ یِوان، مانا جاتا ہے کہ پوٹینشل چھِ واریاہ، ییٚتہِ پٮ۪ٹھ چھُ واریاہ کہِ اکھ ایگریکلچر یونیورسٹی ہسا گٔژھ سٲنِس بانڈی پورہَس منٛز آسٕنۍ۔ یہِ چھُ أکِس MLA یَس آسان پننِس ذہنَس منٛز تھاوُن، بھائی اگر لُکو چُنہاس، سوزہاس، کَمہِ باپتھ سوزہاس؟ مےٚ کیٛاہ چھُ، گۄڈٕ چھُنہٕ أمِس لُکَن ہُنٛد سونٛچُن، أمِس چھُ وٕچھُن کہِ بہٕ اگر سوزہاس، مےٚ چھُ وٕچھُن کہِ میٛانہِ سۭتۍ گژھِ لُکھ کَتھ، یُتھ مےٚ دُبارٕ بیٚیہِ چُنَن۔ ییٚمہِ ساتَن یِمَن چیٖزَن پٮ۪ٹھ أمۍ غور خوض کوٚر نہٕ کِہیٖنۍ، اَکھ ایگریکلچر یونیورسٹی ہیٚچ نہٕ أمۍ دِتھ، وُمینٕز لٔڑکِیَن ہٕنٛدِ خٲطرٕ کالیج ہیوٚک نہٕ أمۍ دِتھ، اَکھ ہاسپِٹل انفراسٹرکچر بَناوو، کرٛنٛز کَرو کھڑا، کرٛنٛز کھڑا کرنہٕ سۭتۍ آو نہٕ سُہ مکان ماننہٕ کِہیٖنۍ، لیکن اس میں جو مین چیٖز ہے، یہِ تَتھ منٛز بیسِک نیٖڈٕس گژھن۔ اَسہِ چھُ پیشَنٹَس کِیَر کَرُن، پیشَنٹَس چھُ آکسیجن ضوٚرَتھ، پیشَنٹَس چھُ ویٖل چِیَر ضوٚرَتھ، پیشَنٹَس چھُ بیڈ ضوٚرَتھ، پیشَنٹَس چھُ فِلیوٗڈ ضوٚرَتھ، پیشَنٹَس چھُ میڈِسن ضوٚرَتھ۔ وہ سٲنۍ MLA صٲبَن سوٗنٛچی نہٕ زانٛہہ کہِ میون بنڈپوریُک بٮ۪مار گوٚژھ نہٕ، یہِ گوٚژھ أمِس روزُن ذہنَس منٛز کہِ یہِ گوٚژھ مےٚ بانڈی پورہ کِس ہاسپِٹلَس منٛز ٹرٛیٖٹ گژھُن۔ کیٛازِ سٲری چھِنہٕ أمیٖر کہِ سارنٕے چھُنہٕ آسان کینٛہہ۔ اَتھ منٛز چھِ تِم تہِ غریٖب یِمَن بِچارٮ۪ن نہٕ شامَس کالَس، مگر گَرَس منٛز پیوٚو بٮ۪مار، یہِ چھُ نیُن ہسپتال۔ اگر یہِ ہاسپِٹلَس منٛز ییٚتی فیسلٹی اَسہِ میلہِ ہے بنڈپوٗرِس، سٲنِس غریٖبَس پیٚیہِ ہے نہٕ شہر گژھُن کینٛہہ۔ گۄڈٕ اگر أسۍ پرٛٮ۪تھ کُنہِ جایہِ گژھو، تُہۍ تہِ چھِو زانان، ہر کانٛہہ نفر چھُ زانان کہِ ہر کُنہِ جایہِ دِژٕکھ فور لاینٕز، فور لین بنا ہے یا فور لین تہِ چھوڑو، ہر کُنہِ جایہِ بنے، ہر کُنہِ ڈسٹرکس منٛز۔ فار روٗد امہِ لحاظ پتھ کہِ سٲنِس بنڈپوٗرِس منٛز چھُنہٕ روڈ کنیکٹِوِٹی کِہیٖنۍ یُس اَسہِ سرینگرس سۭتۍ کنیکٹ کرِ ہے، یُس بنڈپور کٮ۪ن لُکن گۄڈٕ مین ضوٚرتھ، کیازِ یہِ چھُنہٕ أکسٕے کانسٹِچُوَنسی خٲطرٕ کینٛہہ، یہِ چھُ گُریز کِس خٲطرٕ تہِ، یہِ چھُ بنڈپور کِس خٲطرٕ تہِ، یہِ چھُ سُمبل سوناواری ہٕنٛدِس خٲطرٕ تہِ۔ تۄہہِ ہسا گوٚو فیل، تۄہہِ توٚگوٕ نہٕ کِہیٖنۍ کرُن، تۄہہِ ہسا گوٚو اتھ سیکٹرس منٛز فیل۔ شُکریہ اَسہِ سۭتۍ کَتھ کرنہٕ خٲطرٕ، واریاہ مُدر تہٕ میچھِ کَتھ وَنیو تۄہہِ کہِ یقیٖنی طور پر یِم زَن سٲنۍ MLA صٲب چھِ تہٕ یِم چھِ وَنان کہِ تِم ہسا گٔے ناکام، یِم زَن ییٚتہِ بُنیٲدی مسٲیِل ٲسۍ، چاہے ہیلتھ سیکٹر اوس یا روڈ کنیکٹِوِٹی یا ایجوکیشن سیکٹر اوس، تَتھ دوران ہسا گٔے تِم واریاہ ناکام۔ تہٕ مےٚ دِیِو اِجازت یَتھ خاص رپورٹ سان زِ جموں کشمیر لداخ باپتھ بنڈپورِ پٮ۪ٹھ بہٕ واحد مقبول۔ کٲشِر خبرنامس منٛز آز یُتُے۔ تُہۍ روٗزِو وٕچھان زی جموں کشمیر لداخ۔ اَسہِ دِیِو اِجازت، بِہِو خۄدایَس حوالہٕ۔